بسم اللہ الرحمن الرحیم السلام علیکم ناظرین اکس پروازس مز تہد خوشاوئی قشر سرخین ستس بہ تہ میزبان صبرینا مہراج آج بٹوار 20 اگست 2023 بمطابق اکوہ محرم الحرام سن 1434 ہجری پیش سنگرمال اخبار یم سرخی ولو دس تلو سنگرمال اخبار یمو گڈنچ سرخی ست جنماشٹمی ہند بوڑ دو کشرین پنڈتن ہز سری نگرس مز جنماشٹمی شوبھا یاترا بیاکھ اکھ سرخی امی اخبارچ جموں کشیر مز ملٹنسی پتم شاہ حوان قومی سلامتی ہندین امورن گڈ انوری دین امت شاہ بیاکھ اکھ سرخی ملک باپت فوجی جوانن ہز قربانی بوڑ اساس جموں کشیر مز سپدن جلدی انتخابات منعقد بچا وزیر بیاکھ اکھ سرخی ہر گھر جل اتسو مہم تحت کرو 2024 تام 7 کروڑ گرن نلکو ذریعہ چنوین فراہم وزیر اعظم بیاکھ اکھ سرخی جنماشٹمی ہندس موقع پہ لیفٹنٹ گورنر سنز مبارک بدی امی اخبار بیاکھ اکھ سرخی کان تہ مذہبی سیاسی یا سماجی لیڈر چھن سرکارن بند تھومت لیفٹنٹ گورنر امی اخبار بیاکھ اکھ سرخی امپلائی سٹیٹ انشورنس کر دسمبرس تام درست ملکس مز وس جار دنش کم یادو بیاکھ اکھ سرخی سیاچن گلیشیئر 38 وہر پتہ بھارتی فوجی چندرا شیکھر ہربولا سنز لاش ین تل لبن آمز تو اخرس پہ کرکٹس متعلق یہ اکھ سرخی آئی سی بی رینکنگ جاری ٹرینٹ بولٹ گڈنکس تو بمراہ دومس نمبرس پہ موجود ون ڈے آل راؤنڈرن مز بنگلہ دیشک شکیب الحسن گڈنکس نمبرس پہ یہ اشر سرخی ات سی دیو مت اجازت بہو خدائے سوال